یِم چھِ شب رنٛگ ژےٚ ہاوان۔ تہٕ پٲرۍ پٲرۍ لٔگۍ زِ تَس پٲغمبرس۔ شیخ صٲبا، 1,24,000، یہِ کٔمِس پتہٕ پتہٕ چھُم پکُن؟ پتہٕ کوٚرُن دوٚیمِس شُکرِس منٛز کلیئر، یۄس سٕنٛدِس دورس رحمت چھِ، وما ارسلناک الا رحمتا لل۔ وۄنۍ پککھ نہٕ، پرواے چھُنہٕ کینٛہہ، مجبوٗر، نبی سون چھُنہٕ مجبوٗر سوزُن۔ یِتھ پٲٹھۍ نہٕ خۄدا چھُ مجبوٗر سجدٕ کرنہٕ خٲطرٕ، یِتھے پٲٹھۍ چھُنہٕ میون نبی تہِ، تٔمۍ سٕنٛز سۄنت انکھ نہٕ ژٕ۔ برباد گژھکھ پانہٕ۔ کٲلۍ ییٚلہِ حق لگہِ روزِ محشرس، تس کُن وۄمیدوار آسن۔ شروع کیٛاہ کٔر مےٚ کتھ؟ عمل سے، تقریر سے؟ تقریر سے تقریر وجود میں آتا ہے، باتوں سے باتیں وجود میں آتی ہیں، عمل سے عمل وجود میں آتی ہے۔ پگاہ لگن تتہِ عملہٕ بکار۔ اندر اژِ لا الہ سۭتۍ، تھزر لبہِ اعمالِ رسول اللہ سۭتۍ۔ صحیح مفتی صٲب؟ اندر اژِ کمہِ سۭتۍ؟ ایٖمانہٕ سۭتۍ، ایٖمانہٕ سۭتۍ۔ درجہٕ گژھنس بُلند نبی علیہ الصلوۃ والسلام اعمالو سۭتۍ۔ تٔتۍ چھِ سارے کرنسی اللہ تعالیٰ ہن منٛز، آدم سے لے کے حضرت عیسیٰ تک، یہ سارے کرنسی منسوخ۔ اب ایک کرنسی قیامت تک چلے گی، وہ ہے محمد۔ یتھ عملہِ مۄہر آسہِ محمد رسول اللہ، سۄ چھے ماسٹر صٲب عمل۔ یتھ نہٕ تِہنٛز مۄہر آسہِ، سۄ چھے نہٕ عمل۔ سُہ کون آسہِ؟ گٔرِتھ تہِ، ژٔرِتھ تہِ، لوٗبوٕنۍ تہِ، تتھ آسہِ زبردست نہ، کٔشِش تہِ آسہِ، سۄ چھے نہٕ عمل، سۄ چھِ کھوٚٹ رۄپے، سۄ چلی نہٕ بٕتھِ۔ تیٚلہِ کرو سٲری؟ نہ، بٔڑۍ پہم ؤنِو۔ کیٛاہ کرو؟ اور عملہِ خٲطرٕ چھُ آسان، تَمہِ خٲطرٕ چھُ مُجاہد۔ یہِ چھُنہٕ یوٗں ہی میلان، خۄدا چھُنہٕ یوٗں ہی میلان۔ والذین جاہدوا فینا لنہدینہم سبلنا۔ گرِ بِہِتھ چھُنہٕ خۄدا میلان۔ گرِ بِہِتھ چھَنہٕ، کیٛاہ چھِ وَنان، نہ یہِ پرٛایمری پاس گژھان۔ ڈاکٹری خٲطرٕ 16 ؤری ضایع، انجینئرنگ خٲطرٕ 16 ؤری ضایع۔ یہِ چھا گرِ بِہِتھ یوٗت سستہٕ، یوٗت بوٚڑ بارٕ دیٖن، ییٚمہِ خٲطرٕ یُتھ مےٚ ٲدۍ جنتٕچ زٕ ترٛےٚ کتھٕ کرِ؟ یہِ چھا سہلٕے کتھا یہِ میلہِ؟ رۄب حٲصِل کرٕنۍ چھا سہل کتھا؟ رۄب گارٕنۍ سٮ۪ٹھاہ مُشکِل کتھا۔ لہذا اَمہِ خٲطرٕ چھُ اللہ تعالیٰ سٕنٛدِ وَتہِ منٛز نیرُن، مُجاہدٕ کرُن۔ یہِ سورُے مجمہٕ کرِ اِرادٕ۔ انشاءاللہ أزکہِ پٮ۪ٹھ کرو أسۍ پانٛژن نٮ۪مازن ہٕنٛز پابنٛدی۔ کٔرِو سٲری انشاءاللہ۔ انشاءاللہ کٔرِو۔ اور روزانہٕ کرو قرآنِ مجیدٕچ تلاوت۔ وۄنۍ والون ہیٚرِ بیرِ کٲنی پٮ۪ٹھ قرآن، یہِ تھاوون بۄنہٕ کَنٮ۪تھ۔ سُہ چھُ ہیٚرِ وسان ودان رٲتھۍ راتن۔ آز چھُ سُہ ہیٚرِ ودان، پگاہ ونہِ میدانِ محشرس منٛز نبی، وقال الرسول یا رب ان قومی اتخذوا هذا القرآن مہجورا۔ خدایا رحم۔ شیخ ونان توے أتھۍ اتھ آیس منٛز، موج دپہے یوٚدوَے بوزکھ جہنمُک نار چھُ کرٛہُن تہٕ چھوٚتُے۔ تتہِ موج گُنسُت، موج سٔرٕم تہٕ موٚٹھُم سُہ دَے۔ موج سٔرٕم، موج گوٚو دُنیا۔ موج سٔرٕم تہٕ موٚٹھُم، یُتھُے نا سۄ ٲس وَنان، ہتا سۄ، ہتا نندیو، ہتا گرا، ہتا زیُنا، ہتا۔